السلام علیکم دوستو، اُمید چھِ سٲری دوست آسان ٹھیٖک۔ گۄڈٕنیتھ چھِنہٕ کشمیٖرَس منٛز آز کٕہٕنۍ ٹھیٖک۔ دوستو، اوترٕ گوٚو اکھ ویٖڈیو کلِپ وایرل سوپور پٮ۪ٹھ، یُس آیہِ پھِریٖن منڈان اکھ بِہور کھۄر سۭتۍ۔ آز گوٚو بیٛاکھ فوٹو سوشل میٖڈیاہَس پٮ۪ٹھ وایرل، یعنی اکھ پُجہِ سُنٛد دُکان، شفیع صٲبُن دُکان، سُہ کٕنان تَتہِ ماز، مگر سُہ نہٕ تَتہِ ایویلیبل کِہیٖنۍ۔ تَتھ ییٚتَتھ شفیع صٲب چھُ بیٚہوان، تَتَتھ بِہِتھ ہوٗن۔ باسان چھِ یِتھ پٲٹھۍ کہِ شفیع صٲبَن چھُ تٔمِس ہوٗنِس ووٚنمُت، "ژٕ بیٚہہ اَتی، بہٕ نیرَے باتھ روٗم، میٛٲنِس دُکانَس تھٲیزِ حفاظت۔" تُہۍ ہیٚکِو یہِ فوٹو تہِ سکریٖن پٮ۪ٹھ وٕچھِتھ۔ ہوٗن چھُ یِتھ پٲٹھۍ بِہِتھ اَتھ دُکانَس منٛز تختَس پٮ۪ٹھ۔ اِنسانَس چھُ باسان، یہِ چھُ زیران اَمہِ دُکانُک اونر۔ تُہۍ چھِو وٕچھان یہِ فوٹو، اَتھ پٮ۪ٹھ چھُ ہوٗن بِہِتھ ژھۄپہٕ کٔرِتھ۔ تُہۍ ٲسِو سونٛچان، یہِ چھُ سایڈَس کُن بِہِتھ، أمۍ آسہِ نہٕ کُنی لَزَس وَزَس وٕچھمُت۔ مگر دوستو، اگر اَسہِ تھایہِ کانٛہہ یار یی، سُہ تھایہِ برٛونٛہہ کِنۍ یِتھ پٲٹھۍ رسگول ڈَبہٕ، تَتھ چھُ آب پِشپان، تٔمۍ ووٚن، "یہِ کھیٚیزیو نہٕ کانٛہہ، یہِ چھُ مےٚ فلٲنہِ جایہِ نیُن۔" مگر دوستو، ضروٗری اگر أسۍ کھٮ۪مو تہِ نہٕ کینٛہہ، مگر تَتھ منٛز ترٛاوو اوٚنٛگُج تھوڑا، وٕچھو ٹیسٹ۔ أمۍ ہوٗن تہِ آسہِ یِتھَے پٲٹھۍ یہِ سوٗنٛچمُت، أمۍ آسہِ سوٗنٛچمُت، یہِ چھُ لُکہٕ ہُنٛد امانت، بہٕ کَتہِ کَرٕ اَتھ خیانت۔ أمۍ آسہِ ووٚنمُت، تھوڑا نُنہٕ رَس وٕچھو۔ چلو چھوڑو دوستو یہِ کَتھ اَتی۔ یُتھُے یہِ فوٹو گوٚو سوشل میٖڈیاہَس پٮ۪ٹھ وایرل، یِم ایگزیکٹو آفیسر چھِ پہلگامٕکۍ، سپوز میٖر توفیٖق مہراج لون، تِمو یُتھُے یہِ وٕچھُکھ سوشل میٖڈیاہَس پٮ۪ٹھ یہِ فوٹو، تِمو کوٚرُکھ یہِ دُکان سیٖز۔ بیٚیہِ ووٚنُکھ أمِس دُکاندارَس خلاف یہِ ایکشن نِن۔ تِمن چھِ سانہِ طرفہٕ سلوٗٹ۔ مگر دوستو، یُس یہِ دُکانُک اونر اوس، شفیع صٲب، أمۍ کٔر بٔڑ بار غلطی۔ اگر أمِس باتھ روٗم تہِ آسہِ ہے نیرُن یا ترٛیش چیٚنۍ تہِ آسہِ ہے گژھُن، أمِس اوس کَرُن دُکان بنٛد، کیٛازِکہِ یہِ اوس ماز دُکان، اور ہیٚکہِ کانٛہہ تہِ جانوَر أژِتھ۔ بیٚیہِ چھِ تٔمِس سانہِ طرفہٕ سلوٗٹ، ییٚمۍ یہِ فوٹو تُل، کوٚرُن پَتہٕ سوشل میٖڈیاہَس پٮ۪ٹھ وایرل۔ اگر نہٕ تٔمۍ تُجے یہِ فوٹو، کٔمِس لَجے پَتہ؟ یِم دُکاندار چھِ واللہ أڑۍ واریاہ ظٲلِم۔ چوٗنٛکہِ اگر تُہۍ وٕچھِو ماہِ رمضانَس منٛز، یِم ٲسۍ کٕنان 10ن ہُنٛد چیٖز 20ن، 20ن ہُنٛد چیٖز اوس کٕنان یِم 25ن۔ یِم ٲسۍ وَنان کہِ لُکھ چھِ مجبوٗر وٕنکیٚس نِنہٕ خٲطرٕ، أسۍ لگاوو پننی ریٹا، اَسہِ ہیٚکہِ نہٕ کٕہٕنۍ کینٛہہ ؤنِتھ۔ دوستو، اَتہِ چھِ لاسٹَس اَکٕے کَتھ گژھان ظٲہِر، یُس یِتھۍ اعمال کَرِ، تٔمِس تِتھۍ اجر۔ باقٕے دوستو، مےٚ چھِ اُمید تۄہہِ آسہِ یہِ ویٖڈیو پَسنٛد آمُت۔ بیٚیہِ کٔرۍزیو یہِ ویٖڈیو پننٮ۪ن دوستَن منٛز شِیر۔ بیٚیہِ اگر تۄہہِ بٲے سٕنٛز چَنَل وٕنہِ سبسکرایب کَرنَے آسیو تھٲومٕژ، یہِ کٔرۍزیو سبسکرایب۔ ویٖڈیو بٲیِس اِجازت، خدا حافظ۔